بلکہ واریاہن جاین چھِ أسۍ وٕچھان عجیٖب و غریٖب تَتہِ چھِ خواتیٖن نیران یہِ رِشتہٕ کَرنہِ. یہِ چھِ عجیٖب غریٖب معاملہٕ کہِ اَکھ خاتوٗن آیہِ پَتہٕ چھِ یہِ کُنہِ گَرَس پِرٛژھان تِہِنٛدۍ حالات, پَتہٕ گژھان بیٚکِس گَرَس منٛز بیٚہان, تَتہِ تہِ وۄپَر مَردَن سۭتۍ کَران تِمَن سۭتۍ یِم ڈِسکَشَنٕز, تہٕ بیٚیہِ چھُ یہِ عجیٖب تِمَن مَردَن ہِنٛدِ خٲطرٕ یِم زَن پنٛنٮ۪ن خواتیٖنَن اَتھ خٲطرٕ چھِ ترٛاوان, یُس زَن قطعاً شرعی طور بہتر کانٛہہ کٲم چھَنہٕ کینٛہہ. اُستاد محترم, بیٛاکھ مَسلہٕ چھُ کہِ یُس مٔنٛزِم یور کَنسیپٹ چھُ ییٚتہِ, اَتھ بارَس اَندَر کیٛاہ چھِ شریعت رہنمٲیی کَران؟ وٕچھو حظ, رِشتہٕ کِس بارَس منٛز اوس مطلب دورِ نبوتَس منٛز تہِ اگر أسۍ وٕچھو یا یَتھ اُمَتَس منٛز اَسلافَن منٛز طریٖقہِ کار تہِ اوس, تہٕ یُس زَن أکِس اِنسانَس خٲطرٕ چھُ واریاہ سَہَل تہٕ بہتر طریٖقہٕ, سُہ گوٚو یِہوٚے کہِ فوراً یی مطلب رِشتہٕ وَن ٹُو وَن, یعنی أکِس گَرَس چھُ بیٚکِس گَرَس سۭتۍ رِشتہٕ کَرُن, یِم گژھن فوراً تِمَن نِش. حتیٰ کہِ أسۍ چھِ دورِ نبوتَس منٛز تِم تہِ مِثالہٕ وٕچھان یَتھ منٛز یَس نِکاح کَرُن اوس سُہ اوس براہ راست تٔمِس سۭتۍ تہِ نِکاح کِس بارَس منٛز کَتھ کَران یَتھ سۭتۍ تٔمِس نِکاح کَرُن اوس. مگر یَتھ سٲنِس سماجَس منٛز چھُ تھوڑا سُہ مَسلہٕ مطلب یَتھ أسۍ وَنو مِس ہینٛڈٕل کَرنہٕ آمُت, تہٕ لوٗکو چھُ سُہ نِمُت کہِ وۄنۍ ہَسا چھِ أسۍ اَتھ بارَس منٛز واریاہ یَلہٕ, تہٕ یِم زَن شرعٕکۍ ہِدایات چھِ یا شرعٕکۍ یِم زَن رِکوایَرمٮ۪نٛٹٕس چھِ, ؤلی سٕنٛز یۄس زَن ضٔروٗرت چھِ بٔچی ہِنٛدِ خٲطرٕ آسان یا باقٕے معاملات چھِ, تِم چھِ پَتہٕ یِوان نظر انداز کَرنہٕ. اِسلیے یَتھ سماجَس منٛز تَمہِ اندازٕچ مطلب قدم تُلُن تہِ چھُنہٕ ٹھیٖک کینٛہہ. البتہٕ بہتر چھُ یہِ چیٖز کہِ اگر کٲنٛسہِ گَرَس کُنہِ گَرَس سۭتۍ رِشتٕچ کَتھ اِرادٕ آسہِ, تِم یِن فوراً تِمَن نِش پانہٕ, تَمہِ سۭتۍ بَچَن تِم واریاہو محنتو بیٚیہِ واریاہو مُشکِلاتو نِش. روٗد مَسلہٕ وۄنۍ چھِ بعض افراد سٲنِس سماجَس منٛز یہِ کٲم کَران تہِ, تہٕ اگر تِم یہِ تِہِنٛدِ دٔسۍ أسۍ یہِ کٲم, چوٗنٛکہِ تِمَن نِش چھِ آسان اَمِکۍ واریاہ معلوٗمات وغیرہ, تہٕ اگر أسۍ تِہِنٛدِ ذٔریعہِ تہِ کَرو, تَتھ منٛز چھِ کینٛہہ پویِنٛٹٕس اَسہِ زیرِ نظر تھاوٕنۍ. گۄڈنِچی کَتھ چھِ یہِ کہِ أسۍ گژھو ییٚتِنَسَن نہٕ اَسہِ ڈایرٮ۪کٹ وَن ٹُو وَن یہِ کَتھ کَرٕنۍ مُمکِن آسہِ, تَتِنَسَن نِمو أسۍ یِہُنٛد سہارٕ یِم زَن پرٛوفٮ۪شنَل اَمہِ قٕسمٕچ کٲم چھِ کَران. تہٕ گۄڈنٮ۪تھٕے کَرٕ بہٕ یہِ تہِ عرض کہِ یِم سۄ کٲم کَران چھِ تَمہِ اعتبارٕ تِم تہِ چھِ اَکھ جان سمٲجی کٲم کَران ییٚلہِ أسۍ بُنیٲدی طور وٕچھو, تِکیٛازِ مُسلمانَن ہٕنٛدۍ رِشتہٕ پانہٕ ؤنۍ جوڑٕنۍ, یہِ کٔر رسول صلی اللہ علیہ وسلم یہِ کٲم. مگر پَتہٕ چھُ وٕچھُن کہِ یہِ کَتھ طٔریٖقَس پٮ۪ٹھ یی برونٛٹھ کُن پَکناونہٕ. گۄڈنیُک عرض کوٚر مےٚ یہِ کہِ اگر کُنہِ گَرَس سۭتۍ رِشتہٕ کَرنُک اِرادٕ چھُ, ساروی کھۄتہٕ محفوٗظ وَتھ, بیٚیہِ ساروی کھۄتہٕ شاٹ کَٹ, بیٚیہِ ساروی کھۄتہٕ یُس زَن ہلکہٕ تِہِنٛدِ خٲطرٕ, سُہ گوٚو یہِ کہِ تِم گژھن تِمَن سۭتۍ پانَے, تہٕ تِم کَرَن اَکھ أکِس سۭتۍ ٹھیٖک پٲٹھۍ کَتھ, ہُمَن آسہِ یور یُن تِم یِن, نۄمَن آسہِ تور گژھُن تِم گژھن بِلا تکلف. اَتھ منٛز چھُنہٕ یہِ کہِ آز یِمو أسۍ ییٖتیٛاہ نَفر تۄہہِ سۭتۍ چھِ کَتھ کَرٕنۍ, ییٚمہِ گَرُک ذِمہٕ دار نَفر یا عام پٲٹھۍ وَنو خانٛدارٕے گژھِ کَرِ کَتھ, پَتہٕ یی ہُمہِ گَرُک خانٛدار کَرَن کَتھ, یہِ روزِ ساروی کھۄتہٕ بہتریٖن طٔریٖقہٕ کار. روٗد مَسلہٕ یِم زَن سماجَس منٛز یِم رِشتہٕ کَران چھِ, مےٚ کوٚر عرض کہِ یِم چھِ اَکھ سمٲجی خدمت اَکھ کَران. اگر یِتھۍ نَفر فی سبیٖل اللہ کَرَن یہِ کٲم, اِنشاء اللہ سُہ تہِ چھُ رُت. اگر وۄنۍ یِم اَتھ منٛز یِمَن چھُ ٹایم گژھان وغیرہ, پَتہٕ اگر یِم اَتھ منٛز پَنٕنۍ اُجرت چھِ ہٮ۪وان, اِنشاء اللہ سُہ تہِ چھُ تِمَن جایِز. ییٚلہِ اَسہِ تِم اِختیار کٔرۍ, اَسہِ نیوٗ تِہُنٛد ٹایم, أسۍ ہٮ۪کو تِمَن. مگر تَتھ منٛز چھُ یہِ چھُ بَنیومُت پَتہٕ سُہ اَکھ تیُتھ اَکھ کارخانہ اَکھ یُس زَن فَندَن پٮ۪ٹھ چھُ مُشتمِل, یُس زَن تِم رِشتہٕ جوڑَن وٲلۍ پانہٕ تہِ چھِ اعتراف کَران سماجَس منٛز حظ چھِ یِتھۍ حالات, اَتہِ حظ چھُ پٮ۪وان اَدلہٕ بَدَل وَنُن. گوٚو یہِ چھُ دھوکہٕ دِہی, یہِ چھُ سُہ فَنٛد بٲزی پٮ۪ٹھ یہِ قٕصہٕ برونٛٹھ پَکناونہٕ یِوان, ییٚمِکۍ پَتہٕ بٕتھِ چھِ بُرٕ نٔتیٖجہٕ نیران. ییٚمہِ ساتہٕ وٕنۍکٮ۪نَس یِم مٔنٛزِم یٲرۍ یِم زَن پرٛوفٮ۪شنَل چھِ, ییٚمہِ ساتہٕ یِم پَکناوان چھِ یِمَن فَنٛد بٲزی پٮ۪ٹھ یہِ کار برونٛٹھ, پَگاہ چھِ اَصلِیت نٔے نیران, نٔتیٖجہٕ چھُ پَتہٕ چھِ اَتھ رِشتَس منٛز گژھان مُشکِلات. ہُم چھِ آسان درٛامٕتۍ, مگر نۄمَن دۄن گَرَن چھِ پانہٕ ؤنۍ تہِ مُشکِلات پٮ۪وان. اِسلیے اَتھ منٛز گٔژھ نہٕ سۄ فَنٛد بٲزی آسٕنۍ, بٔلکہِ واریاہَن جایَن چھِ أسۍ وٕچھان عجیٖب و غریٖب تَتہِ چھِ خواتیٖن نیران یہِ رِشتہٕ کَرنہِ. یہِ چھِ عجیٖب غریٖب معاملہٕ کہِ اَکھ خاتوٗن آیہِ پَتہٕ چھِ یہِ کُنہِ گَرَس پِرٛژھان تِہِنٛدۍ حالات, پَتہٕ گژھان بیٚکِس گَرَس منٛز بیٚہان, تَتہِ تہِ وۄپَر مَردَن سۭتۍ کَران تِمَن سۭتۍ یِم ڈِسکَشَنٕز, تہٕ بیٚیہِ چھُ یہِ عجیٖب تِمَن مَردَن ہِنٛدِ خٲطرٕ یِم زَن پنٛنٮ۪ن خواتیٖنَن اَتھ خٲطرٕ چھِ ترٛاوان, یُس زَن قطعاً شرعی طور بہتر کانٛہہ کٲم چھَنہٕ کینٛہہ, یَتھ پَتھ روزنہٕ چھِ ضٔروٗرت. یِتھَے پٲٹھۍ چھِ أسۍ وٕچھان بعض تِم افراد یِم زَن تھٲڈ جَنڈرَس سۭتۍ چھِ تعلُق تھاوان, تہٕ تِم تہِ چھِ اَتھ منٛز وَسان. اَمہِ پَتہٕ چھِ تِم پَتہٕ چھِ گَرَن منٛز تِہُنٛد یُن گژھُن روزان, یَتھ زَن نبی صلی اللہ علیہ وسلم واریاہ احتِیاطُک ٲسۍ اَسہِ تعلیٖمات دِوان. اِسلیے رۄب کٔرِنۍ تِہِنٛدِس حالَس پٮ۪ٹھ تہِ رحم, تہٕ ضٔروٗرت چھِ یہِ کہِ یُس زَن تِم تور یہِ بَڑُن چھُ, پَتہٕ اَتھ پٮ۪ٹھ پونٛسہٕ خرچاوُن چھُ, بیٚیہِ اَتھ سُہ فَنٛد بٲزی پٮ۪ٹھ یِم رِشتہٕ اَمہِ اَندازٕ کَرٕنۍ چھِ, بیٚیہِ وۄپرَن ہُنٛد یُس اَتھ منٛز سُہ گژھان چھُ پَتہٕ یُن گژھُن ہُہ یہِ, تہٕ خواتیٖنَن سۭتۍ تِہُنٛد میل مِلاو, وۄتھُن بِہُن, یِمو ساروِیو چیٖزو نِش
نِش اوس بہتر کہِ أسۍ روزو دوٗر، أسۍ کَرو مطلب شرعی طور یُس شاٹ کَٹ اَسہِ دِنہٕ آو کہِ أسۍ گژھو فوراً، مطلب کُنہِ گَرَس منٛز چھُ رِشتُک اِرادٕ، فوراً گژھِ نفر، تہٕ یا اگر کانٛہہ شخص اَتھ منٛز لِلہ تہِ کَتھ کَرنٕچ ضٔروٗرت پیٚیہِ تٔمِس تہٕ سُہ تہِ اَنہون اِنشاء اللہ. وۄنۍ اگر اَسہِ کُنہِ جایہِ ضٔروٗرت پیٚیہِ تہٕ ضٔروٗرتَس تحت اَسہِ یِتھِس نفرٕ سُنٛد سہارٕ پیوٚو نیُن، تیٚلہِ تہِ گوٚژھ کَم اَز کَم یِم زَن شرعی طور اَسہِ غلطی کَران چھِ، یَتھ منٛز سُہ اِختِلاط چھُ آسان، یَتھ منٛز تِم فَنٛد بٲزی چھِ آسان، یَتھ منٛز اورٕکۍ یورٕکۍ تِم بیانات چھِ آسان یِم نہٕ بُنیٲدی حقیٖقتَس سۭتۍ یِہُنٛد نہٕ کٕہٕنۍ واٹھ چھُ آسان، تِمو ساروِیو چیٖزو نِش چھِ بچنٕچ ضروٗرت. واللہ عالم.